محترم، تُہۍ فرمٲیتو تُہُنٛد اسم شریف کیٛاہ چھُ؟ فاروق احمد میٖر۔ فاروق احمد میٖر۔ سکوٗنت کتہِ چھُ تۄہہِ؟ کتہِ چھُو تُہۍ روزان حظ؟ بُمتن۔ بُمتھن حظ۔ اچھا۔ تُہۍ ؤنۍتو زندگی منٛز کیٛاہ چھُو تُہۍ پسنٛد کران؟ یِہوٚے نعت شریف۔ نعت شریف۔ درود، آ۔ درود۔ درود۔ اچھا، ٹھیٖک۔ تُہۍ چھِوا درود دۄہے پران برذاتِ حضرت رسول عربی صلی اللہ علیہ وسلم تہٕ مٔنٛزۍ مٔنٛزۍ چھِو پران؟ دۄہے۔ دۄہے دۄہے ہا؟ دۄہے دۄہے۔ اچھا، ییٚمہِ درود سۭتۍ کیٛاہ چھُ چٲنِس بدنس گژھان؟ ییٚلہِ ژٕ درود چھُکھ ورد کران، درود چھُکھ پران رسول خدایس صلی اللہ علیہ وسلم، ژٕ کیٛاہ چھُکھ محسوٗس کران پانس؟ خۄش گژھان۔ خۄش گژھان؟ آ۔ کوٗتاہ خۄش چھُکھ ژٕ گژھان؟ واریاہ خۄش۔ اچھا۔ چون پیغام کیٛاہ چھُ لوٗکن، تِمن لوٗکن یِم درود کم پران یا نماز کم پران، زٕے وقت، ترٛے وقت، یِم نہٕ نمازن ہُنٛد پابند روزان کینٛہہ؟ چون پیغام کیٛاہ چھُ تِمن لوٗکن؟ برابر پانٛژھ نماز تہٕ برابر درود۔ درود۔ سورُے، آ۔ اچھا، اچھا، اچھا۔ درود چھا اہم؟ آ۔ درود چھُ اہم۔ آ۔ امہِ درود سۭتۍ چھا واتان کُنہِ منزلس انسان؟ آ۔ کتھ؟ منزلس حظ، منزلہِ مقصوٗدس، آ۔ آ، منزلہِ مقصوٗدس۔ اچھا، ٹھیٖک۔ تۄہہِ کٔمۍ سُنٛد محبت چھُو زیادٕ دُنیاہس منٛز؟ نبی کریم صلی اللہ علیہ وسلم۔ ماشاء اللہ، ماشاء اللہ، جزاک اللہ، جزاک اللہ۔ اچھا، اچھا۔ کیٛاہ تۄہہِ چھُوا روبرو وٕچھمُت حضرت رسول خداے صلی اللہ علیہ وسلم؟ نہ حظ، کینٛہہ نہ۔ آ، تیٚلہِ تَمہِ پتہٕ تہِ چھُوا تۄہہِ شوق یوٗتاہ؟ اَوا، اَوا، تَمہِ پتہٕ تہِ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ، جزاک اللہ، جزاک اللہ۔ اچھا، اچھا، تُہۍ چھِو پانٛژھ وقت نماز پران؟ پران، آ۔ اچھا، درود خوانی؟ درود خوانی تہِ کران۔ ماشاء اللہ، ماشاء اللہ، اچھا۔ اچھا، تُہۍ چھِوا ہٮ۪کان وٕچھِتھ حظ؟ نہ۔ کِہیٖنۍ نہ؟ نہ حظ، کِہیٖنۍ۔ کِہیٖنۍ نہٕ؟ نہ حظ، نہ۔ اچھا، تیٚلہِ کِتھ کٔنۍ چھِو تُہۍ، مطلب، پنٕنۍ ضروٗریات کٲم کران؟ مطلب، ہوٚت تام گژھان، یوٚت تام گژھان، باتھ روٗم تام گژھان، باقٕے چیٖز گژھان، دُکانن پٮ۪ٹھ گژھان۔ یہِ کِتھ کٔنۍ چھُ، یہِ کُس گاشا چھُو تۄہہِ، ییٚمہِ گاشہِ سۭتۍ تُہۍ یہِ باقٕے کامہِ چھِو کران؟ پکان، وٲنجہِ گاش حظ۔ وٲنجہِ گاش۔ اہن حظ۔ یہِ کَمیُک اثر چھُ وٲنِج گاش یوٗتاہ، مطلب، طاقتس منٛز، ییٚمہِ سۭتۍ تُہۍ تمام چیٖز چھِو تُہۍ کران، مطلب، باتھ روٗم آسِوٕ، یا دُکانس پٮ۪ٹھ آسِوٕ گژھُن، یا مسجد شریف آسِوٕ گژھُن، یُس یہِ وٲنجہِ گاش چھُ، اَمہِ وٲنجہِ گاشُک یُس یہِ طاقت چھُ، یہِ طاقت کَمہِ سۭتۍ گوٚو حٲصِل؟ اَمی درود سۭتۍ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ، جزاک اللہ، جزاک۔ اَمے درود سۭتۍ۔ اہن حظ۔ نہ، واللہ، حقیٖقت ؤنۍ زِ۔ پٔزۍ پٲٹھۍ، خۄدایَس پَتہٕ اَمی سۭتۍ۔ اَمے سۭتۍ۔ بیٚیہِ ما کینٛہہ؟ تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ بیٚیہِ نہٕ کِہیٖنۍ، آ۔ ماشاء اللہ، تُہۍ چھِو دۄہ راتھ درود خوانی کران؟ کران ٲسۍ پَنٕنۍ کِنۍ، اَوا۔ اچھا، اچھا، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ کیٛاہ تُہۍ چھِوا اَسہِ کران پننٮ۪ن دُعاہن منٛز یاد؟ اَوا، اَوا، اَوا۔ اَوا۔ کیٛاہ چھِو تُہۍ سانہِ خٲطرٕ منٛگان؟ صحتٕچ برات، رِزقٕچ برات، بیٚیہِ کیٛاہ؟ نبی سُنٛد دیٖدار قٕسمتس۔ آمیٖن، تور آمیٖن۔ گژھُن قٕسمتس، بیٚیہِ کیٛاہ؟ جزاک اللہ، جزاک سُہ اللہ۔ رٲضۍ روزُن، بیٚیہِ کیٛاہ قٕسمتس؟ آ، ییٚمِس نبی صلی اللہ علیہ وسلم روٗز رٲضۍ، تٔمِس چھا کینٛہہ پرٕ؟ نہ، کِہیٖنۍ۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ تٔمِس سُنٛد خٲطرٕ کیٛاہ چھِ؟ جنت۔ جنت؟ جنت۔ دُنیاہَس منٛز؟ دُنیاہَس منٛز۔ اچھا، اچھا۔ اچھا، وۄنۍ ؤنۍ زیو تُہۍ سیوٚد، اکثر چھِ أسۍ جوان وٕچھان تِم، یِم جوان پننٮ۪ن مٲلِس ماجہِ ہٕنٛز نہٕ خدمت کران کینٛہہ۔ یِم، مطلب، مٲلِس ماجہِ چھِ بے قدری کران۔ تُہُنٛد پیغام کیٛاہ چھُ تِمن مُتعلق؟ تِمن کٔرِو، یہِ ہسا یہِ، خدمت، تِہٕنٛز وقت کٔرِو ادا۔ آ، یہِ چھا ضروٗری مٲلِس ماجہِ ہٕنٛز خدمت؟ آ۔ یُس نہٕ یہِ مٲلِس ماجہِ ہٕنٛز خدمت کرِ، یہِ تٔمِس چھا نبی رٲضۍ روزان؟ نہ، نہ، نہ۔ تٔمِس نہٕ چھُ یہِ، نہ۔ تٔمِس چھُنہٕ کینٛہہ۔ سُہ زن پرِ وۄنۍ درود، یا زن پرِ نماز، کیٛاہ تٔمۍ سُنٛد درود تہٕ نماز چھا لگان کُنہِ؟ مےٚ باسان کِہیٖنۍ۔ کِہیٖنۍ نہ؟ کِہیٖنۍ نہٕ، بوزنہٕ کِنہِ کِہیٖنۍ نہ۔ کِہیٖنۍ نہٕ۔ کیٛازِ؟ دپ نبی چھُ تٔمسٕے رٲضۍ ییٚمِس مول موج آسہِ رٲضۍ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ، جزاک اللہ، جزاک اللہ۔ مول موج روزِ تٔمسٕے خۄدا تہٕ خۄداے سُنٛد رسول رٲضۍ۔ خۄدا تہِ تہٕ نبی تہِ، دۄشوے، آ۔ اچھا، اچھا، خۄدا تہٕ نبی تہِ، نبی تہِ رٲضۍ۔ مگر ییٚمِس مول موج آسہِ رٲضۍ۔ ییٚمِس مول موج آسہِ۔ اچھا، یہِ چھُ وَنان حدیثو منٛز چھُ آمُت، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ جنت۔ آے شاباش، میون ٹوٹھ، آے آ، یہِ اَتھ کر تہٕ تھوڑا ژٕ وضاحت۔ نہ، وۄنۍ ما چھَم تیوٗت پاے، بہٕ وَنہٕ۔ دَپ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، جنت۔ ماشاء اللہ، ماشاء اللہ۔ ژےٚ صحت۔ آ۔ آے گوٚبُر میون، اَصٕل چھِ۔ ژےٚ ووٚنُتھ رٕژ کَتھ۔ دَپ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ ماشاء اللہ جنت، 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 جنت۔ اچھا، تۄہہِ چھُو پاے وۄنۍ آز چھُ الیکشن چلان۔ الیکشن چھِنہ چلان، DDC election. اَوا، اَوا۔ چھُوا پاے؟ اَوا۔ واریاہ یِم ؤتھۍ حظ، مطلب، یِمو فارم بوٚر، وۄنۍ یِم اَڑٮ۪ن چھِ باقٕے، اَڑٮ۪ن چھِ، مطلب، ہیٹ نِشان، اَڑٮ۪ن چھِ باقٕے چیٖز نِشان۔ تۄہہِ کیٛاہ چھُو لوٗکن پَزِ ووٹ ترٛاوُن تِمن؟ بہٕ کیٛاہ وَنہٕ؟ توتہِ۔ بہٕ ہٮ۪کہٕ نہٕ۔ مےٚ باسان کِہیٖنۍ نہٕ۔ یہِ ییٚتہِ گوٚو، تیٚلہِ نہٕ کِہیٖنۍ۔ تیٚلہِ نہٕ کِہیٖنۍ؟ نہ، نہ، نہ۔ ہاں؟ میون عرض چھُ کِہیٖنۍ۔ کِہیٖنۍ، ووٹ پَزِ نہٕ ترٛاوُن؟ کینٛہہ نہ۔ کیٛازِ؟ پَزی نہٕ۔ کیٛازِ پَزِ نہٕ ترٛاوُن؟ اَتھ تھوڑا ہیٚککھا ژٕ ؤنِتھ؟ تۄہہِ وَنو خۄدا۔ ہٮ۪کہٕ ہا تہٕ مگر مےٚ ما چھُ وۄنۍ پَے۔ توتہِ وَن ژٕ، مطلب، یہِ ژےٚ پَے چھے، ژٕ وَن صاف دِلہٕ، تِکیٛازِ ژےٚ چھے وٕنکیٚس عوام وٕچھان۔ ہاں۔ چٲنِس ہیٚکہِ، مطلب، عوام کِس ہیٚکہِ، مطلب، چٲنِس وَننَس پٮ۪ٹھ ہیٚکن تِم، اگر تِمَن باسیو چون وَنُن چھُ صحیح، ہاں۔ تِم ہیٚکن عمل پیراو گٔژھِتھ۔ تَوَے چھُے وَنان ژٕ وَن، تِم ترٛاوِ نا ووٹ؟ تہٕ ترٛاونٕے نہٕ۔ ترٛاونہِ، میون خوشی چھُ ترٛاونہِ نہٕ۔ ترٛاونٕے نہٕ۔ نہ۔ اچھا، ژےٚ زَن دِیی کانٛہہ کرور، دَپی ووٹ ترٛاو، ژٕ ترٛاوکھا؟ بہٕ ترٛاوٕے نہٕ۔ ژٕ ترٛاوکھ نہٕ کینٛہہ؟ نہ، بہٕ ترٛاوٕ نہٕ کینٛہہ۔ کٕہٕنۍ، زٕہٕنۍ نہٕ؟ زٕہٕنۍ نہٕ، زٕہٕنۍ نہٕ۔ لالٕے زَن دِنے؟ نہ، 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 توتہِ نہٕ۔ اچھا، ژےٚ زَن دِدی کانٛہہ کرور، دَپی درود ترٛاو، درود مہ پَرہٕے دۄن دۄہَن، کیٛاہ ژےٚ یِیہ سکوٗن؟ نہ، مےٚ نہ یی، بہٕ ہٮ۪کہٕ سُہ۔ ژٕ مانکھا؟ بہٕ نَے مانَے، نہ، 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 نہ۔ قطعاً مانہٕ نہٕ۔ دَپ قطعاً مانکھ نہٕ ژٕ۔ قطعاً نہٕ۔ دَپ ژٕ ہیٚککھ نہٕ سودا کٔرِتھ؟ کینٛہہ تَتھ، نہ۔ آ۔ تَتھ ہیٚکہٕ نہٕ بہٕ سودا۔ ماشاء اللہ، ماشاء اللہ۔ بیٚیہِ ما چھُو تۄہہِ کینٛہہ پننہِ میٖٹھۍ کلام، میٖٹھۍ زبانہِ منٛز کینٛہہ وَنُن عوام خٲطرٕ؟ کینٛہہ نعت خوٲنی، نعت شریٖف کانٛہہ یُس بہتریٖن؟ اَدٕ ییٚلہِ ژٕ وَنکھ وَنو۔ ییٚلہِ ژےٚ باسی، ژٕ وَن۔ ییٚلہِ وَنُن چھُ۔ آ، ژٕ وَن سا مےٚ۔ تۄہہِ نزدیٖک چھُ اظہری مٲدان، یاد چھُوا؟ اَوا، اَوا۔ یَتھ ڈاکٹر گُل محمد اظہری صٲب چھُ پَکناوان، چلاوان اِدارٕ، چھُنا؟ اَوا۔ آ، یُس یہِ ڈاکٹر گُل محمد اظہری صٲب چھُ چلاوان سُہ اِدارٕ۔ آ، تَتہِ چھُ موے مُبارک تہِ، نبی پاک صلی اللہ علیہ وسلم۔ تۄہہِ کیٛاہ چھُ باسان ییٚمہِ ساتہٕ سُہ دیٖدار چھِ کرناوان تَمیُک؟ اَصٕل۔ آہا۔ دَپ اَصٕل چھُ گژھان، باسان۔ اَصٕل، اَصٕل، اَصٕل۔ آ۔ کیٛاہ چھُ باسان ییٚمہِ ساتہٕ اظہری صٲب چھُ پننہِ یِمو مُبارک اَتھو سۭتۍ ہاوان موے پاکہِ حضرت رسوٗلِ خۄداے صلی اللہ علیہ وسلم؟ کیٛاہ چھِ دِلس منٛز، کیٛاہ چھِ شادمٲنی چھا گژھان؟ اَوا، اَوا۔ آ، کیٛاہ چھُ باسان؟ یہِ چھُ دیٖدار چھا باسان، کیٛاہ؟ کوٚر، کوٚر دیٖدار۔ کٔمۍ سُنٛد؟ نبی سُنٛد حظ۔ ماشاء اللہ، ماشاء اللہ۔ دَپ تُہۍ چھِو گژھان زیارتس کُن؟ کُنہِ ساتہٕ گژھان۔ ماشاء اللہ، ماشاء اللہ۔ تۄہہِ چھُو شوق اظہری مٲدانُک؟ اَوا، اَوا، اَوا۔ خطرناک شوق۔ واریاہ۔ اچھا، اچھا۔ دَپ واریاہ شوق چھُ اظہری مٲدانُک۔ واریاہ۔ دَپ اَسہِ پَزِ دیٖنی خدمت۔ کَرٕنۍ۔ آ، یِم تہِ دیٖنی اِدارٕ چھِ تُہٕنٛز۔ خدمت کَرٕنۍ۔ اچھا، ٹھیٖک۔ اگر دیٖنی اِدارَن ہٕنٛز خدمت کَرو، اَسہِ کُس چھُ رٲضۍ تیٚلہِ؟ رسول رحمت صلی اللہ علیہ وسلم۔ یہِ چھِ حقیٖقت۔ اچھا، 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 ٹھیٖک۔ بیٚیہِ ما چھُ کینٛہہ تۄہہِ نعت خوٲنی کینٛہہ کَرُن؟ کَرٕ ہا تہٕ ییٚلہِ ژٕ وَنکھ۔ ییٚلہِ ژٕ شوق چھُے، ژےٚ کیٛاہ چھُے باسان، ژےٚ چھے دِل دِوان اِجازت؟ او، یکدم، کیٛازِ نہٕ؟ ماشاء اللہ، ماشاء اللہ۔ وَنُن تہٕ میون نہ کَرٕنۍ۔ ماشاء اللہ، ماشاء اللہ۔ کر تیٚلہِ یہِ، کر سا۔ ہاں؟ ژٕ بوزکھ بیٚیہِ، نہ؟ ژٕ وَن سا مےٚ یہِ نعت کیٛاہ گوٚو اَصٕل؟ نعت تہٕ ییٚمہِ سۭتۍ سکوٗن، نعت یِوان، سکوٗن یِوان، دیٖدار بَنان نبی سُنٛد، بیٚیہِ کیٛاہ؟ ماشاء اللہ۔ بیٚیہِ، اچھا، اچھا، بیٚیہِ أمِس نعت سۭتۍ، نعت کیٛاہ گوٚو اَصلی؟ نعت کَتھ وَنان أسۍ؟ تہٕ تٲریٖفَس، تٲریٖفَس نبی سٕنٛدِس۔ نبی سٕنٛدِس تٲریٖفَس۔ تٲریٖفَس منٛز، اچھا، ٹھیٖک۔ چلو، تَلو کٔرۍتو پنٛنیو یِمو میٖٹھۍ کلامو سۭتۍ نبی سٕنٛز تعریٖف، أسۍ بوزو، تاکہِ سامعیٖن بوزِ۔ واے خۄداے بوز۔ تِمن منٛز گژھِ اکھ جذبہٕ پٲدٕ، تِم تہِ کرن نعت خوٲنی۔ خۄدایا، ژےٚ دِ أسۍ تَنی۔ آمیٖن، آمیٖن، آمیٖن۔ بیٚیہِ گژھِ تَنی رٲضۍ سُہ رسوٗلِ رحمت۔ صلی اللہ علیہ وسلم۔ بیٚیہِ گژھِ تَنی تٔمۍ سُنٛد سایہِ۔ آمیٖن، آمیٖن، آمیٖن۔ بیٚیہِ گژھِ تَن تٔمِس، مےٚ ٲسۍ تَن ژےٚ سۭتۍ تور گژھُن، ٲسۍ تَن تِژھ خۄداوندی۔ یا اللہ، آمیٖن۔ بوز تہٕ۔ آمیٖن۔ وَلہٕ بہٕ وَنَے وۄنۍ۔ اچھا، وَن ژٕ۔ ژےٚ ووٚنُتھ۔ عالمہٕ شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ کاسہِ مٲلِک تٔمِس پریشٲنی، کاسہِ مٲلِک تٔمِس پریشٲنی، آسہِ ییٚمِس دم بدم خیالِ نبی، آسہِ ییٚمِس دم بدم خیالِ نبی۔ عالمہٕ شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ دُنیاہَس جہالتٕچ تلخی، دُنیاہَس جہالتٕچ تلخی، ییٚلہِ نوٚن گوٚو مۄدُر مقالِ نبی، ییٚلہِ نوٚن گوٚو مۄدُر مقالِ نبی۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ یک قلم یا بہ اشارۂ انگشت، یک قلم یا بہ اشارۂ انگشت، زوٗنہِ گٔے پار وٕچھِتھ کمالِ نبی، زوٗنہِ گٔے پار وٕچھ کمالِ نبی۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ حٲضِران شُکُر کر خۄدایس کُن، حٲضِران شُکُر کر ژٕ خۄدایس کُن۔ سپدِ یُس گۄڈَے پایہِ مالِ نبی، سپدِ یُس گۄڈَے پایہِ مالِ نبی۔ شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ غنچۂ دل پھۄلان چھُ تتھ جایہِ، غنچۂ دل پھۄلان چھُ تتھ جایہِ، آسہِ یتھ جایہِ کیول کالِ نبی، آسہِ یتھ جایہِ کیل و قالِ نبی۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ در حقیقت بنن سُہ شاہنشاہ، دامنس تھپھ چھِ اسہِ بحالِ انشاءاللہ۔ نبی۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ صلی اللہ علیہ وسلم۔ خۄدایا، اتھ أکِس رحمت برکتس آمین۔ کر اُمیدوار، دیٖدارس کر اُمیدوار، آمین۔ شفاعتس کر اُمیدوار۔ آمین۔ بوز۔ آمین۔ یہِ پرٛٮ۪تھ کٲنٛسہِ۔ اچھا، کیٛاہ؟ رُت کرُن خۄداے۔ اچھا۔ نبی سُنٛد دیٖدار ہاوُن قٕسمتس۔ اچھا، غم تہٕ اچھا۔ پریشٲنی کٔرتن دوٗر۔ آمین۔ خۄدایا بوز تہٕ اَمہِ کی پاس۔ آمین۔ واے، بیٚیہِ کر تُہۍ قبوٗل میون یہِ وَنُن۔ آمین۔ بیٚیہِ کر ژٕ میٲنِس مٲلِس ماجہِ مغفرت تہٕ آمین، جنت۔ آمین۔ أسۍ چھِ یتیٖم تہِ تہٕ اما تہِ اَتھ کیٛاہ وَنہٕ۔ یا اللہ۔ وۄنۍ کیٛاہ کَرٕ؟ ہاں، ہاں، خۄدایا۔ تۄہہِ ما چھُو افسوٗس؟